انسان چھُ پزِ دپان، بہٕ شۄنٛگہٕ ہا۔ اور سُہ کُس انسان چھُ یُس نہٕ شۄنٛگُن یژھِ؟ فطرت۔ واریاہ بچہِ چھِ سٲنۍ دپان، ہتہٕ حض، ییٚلہِ صبح فجر پٔرِتھ چھُنہ شۄنٛگان، مزٕ کوتاہ یِوان؟ تُہۍ ؤنۍ تو مےٚ، مزٕ کر چھُنہٕ نِندرِ؟ یہِ دۄہلہِ ٲسِن، یہِ فجر پٔرِتھ ٲسِن، یہِ راتھ کیُتھ ٲسِن، یہِ دورانِ نماز ٲسِن، فجر چھِ لُکھ پران مگر بہٕ چھُس شۄنٛگِتھ، اتھ چھُنہ مزٕے؟ تیٚلہِ ییٚلہِ یتھ مزٕ چھُ، تیٚلہِ چھُس بہٕ فرضس گۄناہ زینان، فرض ترٛاونہٕ کہِ لحاظہٕ۔ مطلب، مےٚ چھُ شیطانس دوٚپمُت، ہے، ژٕ چھُکھ زبردست ٹھیٖک پٲٹھۍ، کیٛازِ مےٚ ترٛووُتھ ژےٚ پٮ۪ٹھ لیٚمبۍ وٕشنیرا، کنن تہِ کیٛاہ تام چھُ دٲخل کوٚرمُت، مثلاً، اور نِندرِ۔ ییٚلہِ مزٕ چھُ، تیٚلی چھُنہ انسان دپان، ہے، ادٕ جہنم چھُ سہلٕے چھُ، فی الحال چھُنہ مزٕ۔ یِم بدکٲری چھِ کران، یِم سوٗد چھِ کھٮ۪وان، یِم شراب چھِ چٮ۪وان، یِم رۄب سٕنٛز نافرمٲنی چھِ کران، تِم کیٛازِ کران؟ کیٛازِ اتھ نافرمٲنی کرنس منٛز چھِ لذت، اتھ منٛز چھُ مزٕ۔ اور مزٕ، نافرمٲنی مۄکلے، مزٕ تہِ مۄکلے۔ اور اعمال صالحات کرنس منٛز چھُ تکلیف۔ اعمال صالحات کرنس منٛز کیٛاہ چھُ؟ تکلیف۔ مگر اعمال صالح مۄکلوُن کٔرِتھ، یہِ تکلیف تہِ مۄکلیو، اور امہِ پتہٕ کیٛاہ چھُ؟ امہِ پتہٕ چھُ مزے مزٕ۔ انسان چھُ گۄنہٕچ کٲم کران، دورانِ گۄناہ چھُ انسانس لذت یِوان، مگر گۄناہ مۄکلوُن کٔرِتھ لذت تہِ چھِ أتی اینڈ گژھان، اور امیُک اثر چھُ روزان أمۍ سٕنٛدِس مرنس تام برابر۔ دپان ہو، اگر أمۍ سٕنٛز یہِ غلطی آسہِ نہٕ کٲنٛسہِ وٕچھمٕژ کران، یہِ أمۍ سٕنٛدِ ذاتہٕ ورٲے، اللہ تعالیٰ چھُ وٕچھتھٕے ماشاء اللہ، مگر یہِ زن چھُپایہِ پنٕنۍ غلطی کۭتیاہ نِش تہِ، مگر یُس أمِس پنُن اکھ کانشسنیس چھُ، پنُن اکھ ضمیٖر اکھ چھُ، پنُن اکھ وجوٗد اکھ چھُ، تٔمِس نِش ہیٚکہِ یہِ پننہِ غلطی چھُپٲیِتھ۔ اور یہِ چھُ آسان صُبحن شامن بِہِتھ، أمِس چھُ آسان أمِس رٲوِتھ روومُت۔ اگر نہٕ أمِس ضمیٖر کُنہِ لحاظ تہِ آسہِ نا کٔژ تام پٔرسنٹ تہِ زِندَے، أمِس چھُ آسان سُہ ٹوکان، ہو، ژٕ چھُکھ غلط اِنسان۔ یعنی یہِ چھُ بَتہٕ کھٮ۪وان، چاے چٮ۪وان، یہِ چھُ مٔدریٛار کھٮ۪وان، مگر ہُمِچ سۄ تٔپِش تہٕ پریشٲنی چھِ أمِس اَندَر برقرار موٗجوٗد، تَمہِ گۄناہ کرنٕچ۔ اور اَوَے چھِ علماء ہیٚچھناوان، اِنسان چھُ گۄنہٕچ کامہِ کران، مگر گۄناہ مۄکلووُن کٔرِتھ تہٕ مَزٕ تہِ مۄکلیو، مگر اَمِچ بُرٕ اثر چھُ کوٚتَتھ تام روزان؟ پوٗرٕ أمۍ سٕنٛز زندگی برقرار۔ اور نیک عمل، علم ہیٚچھُن چھُ نیک عمل، عبادت، یہِ کرنس منٛز چھِ تکلیف۔ تُہۍ ٲسِو أڑۍ سونٛچان، ہے، آز اوس فلٲنۍ جایہِ گژھُن ضروٗری، اَسہِ کُس مَزٕ آسہِ تِمن، وٕنکیٚس یِمن، تِم آسن کھسان بالس، تِم آسن وسان بالس، تِم آسن بریک فاسٹ کوٚرمُت تِمن، تِمن آسہِ لنچ تیار، تِمن آسن وٕنکیٚس پانہٕ ؤنۍ یہِ ہسا یہِ کُنہِ مسلس اندر ماشاء اللہ تبارک اللہ وٕنکیٚس انجاے کران، اور أسۍ چھِ ییٚتہِ زنٛگہٕ زٕ گٔنٛڈِتھ بِہِتھ پران سبق۔ ظٲہری طور تُہۍ چھِو انشاءاللہ عبادت کرنہِ، اور یتھ منٛز چھُ تکلیف۔ فرماوان علماء، عبادت کرنس اندر، اعمال صالحات کرنس اندر چھُ تکلیف، مگر یہِ تکلیف کر چھُ مۄکلان؟ اعمال صالح مۄکلو انسانن کٔرِتھ، تکلیف تہِ مۄکلیو، تمہِ پتہٕ چھُنہ یَلہٕ انسان، اور امیُک خٲرُک اثر چھُ روزان أمِس بقایا الی یوم القیامہ۔ یعنی یۄس تۄہہِ رٕژ عمل کٔروٕ، کرنس دوران یُس تۄہہِ مشکلات آیوٕ، مگر ییٚلہِ تۄہہِ کٲم مۄکلوو کٔرِتھ یہِ اعمال صالح، مشکلات تہِ مۄکلے أتھۍ سۭتۍ دوٗر، امہِ پتہٕ چھُو تۄہہِ امِچ خوشی، امیُک اطمینان الی یوم القیامہ۔ بہٕ وَنہٕ تۄہہِ مرنہٕ وِزِ تہِ، قبرِ منٛز تہِ برقرار، اور قیامتس پتہٕ چھُ جنتٕے، تتہِ گژھِ نا سورُے پٔتِم دُنیاہُک حال مٔشتٕے، سۄ پریشٲنی وریشٲنی، تتہِ چھِ پتہٕ عیشی عیش کرُن، انشاءاللہ المستعان۔ وننُک مراد چھُ،